گرن ہُنٛد عزت محفوٗظ تھاوُن۔ اَتھ چھُنہ ویلیوٗ دُنیاہَس منٛز ما کینٛہہ؟ سانٮ۪ن معاشرن اندر، گرن اندر آسان 30، 35، 35 ؤرِش بچی بے نکاح۔ اور پرٛٮ۪تھ کانٛہہ انسان، یہِ چھُ اکھ اکھ مصیبت پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ ہٮ۪تھ وٕنکٮ۪ن۔ بے چین، بے آرام زندگی۔ اور یہِ چھُ تیُتھ، مطلب، اگر ژٕ جلسہٕ تہِ کرکھ، جلوس تہِ کرکھ، ہڑتال تہِ کرکھ، یہ مسئلہ یہاں حل نہیں ہوگا، یہ آپ کو گھر میں فیصلہ کرنا ہے۔ مےٚ چھُ پننٮ۪ن بچن تہٕ بچین متعلق مےٚ فٲصلہٕ کرُن۔ ییٚمہِ بچس تہٕ بچی ہٕنٛزن نظرن حفاظت کٔر، تمیُک معنی گوٚو تٔمۍ سُنٛد گرٕ روٗد محفوٗظ، تٔمۍ سٕنٛدِ گرُک تہٕ خاندانُک وقار روٗد محفوٗظ۔ ییٚمِس گرُک وقار محفوٗظ، سُہ معاشرٕ چھُ محفوٗظ روزان۔ حدیث مبارکس اندر چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، الحیاء، حدیث مبارک بوٗزِو، ترجمہٕ تھٲیزیو سٲری یاد۔ فرمووُکھ، الحیاء والایمان قرنا جمیعا۔ فرمووُکھ صحابو، مسلمان یُس کلمہٕ پرن وول چھُ، أمۍ سٕنٛدِس وجوٗدس اندر چھِ زٕ چیٖز بڑٕ لٲزمی۔ اکھ آسیو أمِس ایمان، بیٚیہِ آسہِ أمِس حیا۔ چھُ حیاہس تہٕ ایمانس کِتھ پٲٹھۍ چھُ ربط جوڑمُت محمد رسولس؟ مسلمان کلمہٕ پرن وٲلۍ سٕنٛدِس وجوٗدس اندر چھِ زٕ چیٖز لٲزمی ملزوٗم۔ اکھ آسیو أمِس ایمان، بیٚیہِ آسیو أمِس حیا۔ فرمووُکھ، اذا رفع احدہما رفع الآخر۔ فرمووُکھ صحابو، ییٚمِس کلمہٕ پرن وٲلِس ایمان رایو، أمِس رایو حیا تیٚلہِ پتہٕ پانے۔ اگر گۄڈٕ حیا رایس، امہِ پتہٕ رایس تیٚلہِ ایمان پانے۔ یہِ چھُنہٕ اَکُے چیٖز روزان، ییٚلہِ روزان تیٚلہِ روزان دۄنوَے۔ أسۍ کٕمَن، یہِ ہسا یہِ گۄنہَن ہُنٛد چھُنہ یہِ بُنیٲدی خمیاز أسۍ تُلان؟ گرٕ پتہٕ گرٕ چھِنہ پریشان وٕنکٮ۪ن؟ کِتھ پٲٹھۍ روزِ سانٮ۪ن چشمن حفاظت، سانہِ شرمہِ حفاظت، گرُک وقار کِتھ پٲٹھۍ روزِ محفوٗظ؟ نہ چھُ سون لباس، اور دوٚیِم چیٖز یُس مےٚ ووٚن، ازدوٲجی زندگی ہُنٛد مِلاپ یُس چھُ ختم گوٚمُت یَتھ سوسایٹی منٛز۔ وۄنۍ وَنَکھ نا ژٕ حیا، شرم، لباس، اَتھ منٛز چھِ أسۍ واضح یہِ طور وٕنکیٚن معاشرَس اندر یَتھ وَنان چھِ آزاد خیٲلی، آزاد خیال بَنُن۔ ہاونہٕ خٲطرٕ چھِ أسۍ واریاہ کینٛہہ معاشرس منٛز ونان، بہٕ چھُس دپان بٕے چھُس آرامٕچ زندگی، ژٕ چھُکھ ونان بٕے چھُس آرامٕچ زندگی۔ پرٛٮ۪تھ کانٛہہ چھُ ظٲہِر یی کران، مگر بُنیٲدی طور أنٛدرٕ کنہِ چھُنہٕ کٲنٛسہِ آرام، یہِ چھُ ختم گوٚمُت۔ بے حیٲیی، بے شرمی۔ علامہ ابن القیم رحمۃ اللہ علیہ، ٲخری کلام کر بہٕ امہِ خطبُک۔ ابن قیم رحمۃ اللہ علیہ فرمان، من عقوبات المعاصی ذہاب الحیا۔ فرمووُکھ، ییٚمہِ ساتہٕ معاشرٕ غرق چھُ گژھان گۄنہَن منٛز۔ زبردست پٲٹھۍ علامہ ابن قیم فرماوان، ییٚمہِ ساتہٕ کانٛہہ تہِ سوسایٹی غرق چھےٚ گژھان کٕمَن اندر؟ گۄنہَن اندر، اللہ تعالیٰ چھُ تِمن حیا تھوٚد تُلان پتہٕ۔ تَتہِ چھُنہٕ پتہٕ حیا روزان۔ یا سبحان اللہ۔ کتہِ اکھ انسان حرام کھٮ۪وان، گۄڈٕ حیا وۄتھٮ۪س گرِ تھوٚد۔ اکھ آفسس اندر مزوٗرۍ، کُرسی پٮ۪ٹھ، تجارتس اندر ظُلم کران، گرِ تُلٮ۪س اللہ تعالیٰ حیُک پردے تھوٚد۔ پرٛٮ۪تھ کانٛہہ کٔرِن سوال پننِس نفسس۔ بیٚیہِ چھُس بہٕ وَنان کہِ یہِ ہسا چھُ بیان کوٚرمُت محمد رسول۔ ایمان تہٕ حیا چھُ اِکوَٹَے، یہِ چھُنہٕ روزان۔ ابن قیم رحمۃ اللہ علیہ فرماوان کہِ من عقوبات المعاصی ذهاب الحياء الذي هو مادة حياة القلب۔ یُس یہِ حیا چھُ نا، یہِ ہسا چھُ سُہ مٹیریل یُس دِلس زِندٕ تھٲیِتھ چھُ۔ یہِ چھُ دِلُک چیٖز۔ ییٚلہِ دِلن اندر فساد یی، ظُلم ییٚلہِ کران، یہِ کتٮ۪ن چھُ فساد؟ یہِ چھُ دِلس اندر۔ ییٚلہِ پاے آسہِ نا، مےٚ چھُ اللہ تعالیٰ رِزق تھوٚومُت لیکھِتھ، اجل تھوٚومُت لیکھِتھ، کر؟ ییٚمہِ ساتہٕ ژٕ ماجہِ ہٕنٛدِس شِکمس اندر ژورے رٮ۪تھ اوسُکھ وُنہِ۔ ابن قیم فرماوان کہِ ییٚلہِ معاشرٕ، انفرٲدی، گرٕ، فیملی، سوسایٹی گۄنہن اندر غرق گژھان چھُ، تتہِ چھُ حیا تھوٚد وۄتھان۔ تِکیازِ حیا چھِ جاے کتٮ۪ن؟ دِلس اندر۔ أمِس چھُ دِلُے کھۄکھُر آسان گوٚمُت۔ وأصل كل خير، پرٛٮ۪تھ تعلق چھُ دِل کِس اصلاحس سۭتۍ۔ فرمووُکھ، "وذهابه ذهاب الخير أجمعه۔" یہِ تھٲیزیو یاد کہِ ییٚمہِ ساتہٕ خٲر رایو، ییٚمہِ ساتہٕ گرن اندر خٲر رایہِ، تتہِ آسہِ دِلن اندر فساد گوٚمُت پٲدٕ۔ پتہٕ ییٚمہِ ساتہٕ یہِ فساد گرٕ پتہٕ گرٕ برپا گژھِ، اتہِ رایو حیا۔ پتہٕ ییٚلہِ حیا روو، امیُک معنی گوٚو اتھ فیملی منٛز روو پرٛٮ۪تھ کانٛہہ چیٖز وۄنۍ، اتہِ آسہِ نہٕ وۄنۍ کینٛہہ۔ ییٚلہِ حیا رایہِ۔ اوے ٲسۍ بیان کران محمد رسول اللہ، "الحیاء خیر کلہ۔" حدیث منٛز چھُ لفظ اگر یاد یِتھ، "الحیاء خیر کلہ۔" پرٛٮ۪تھ کانٛہہ خٲر یُس دُنیاہس اندر چھُ، امِچ جاے چھِ حیاہس اندر۔ ییٚلہِ انسانس حیا راوان چھُ، أمِس منٛز چھُنہٕ پتہٕ کانٛہہ خٲر روزان۔ یہِ کیٛاہ زانہِ انصاف کیٛاہ گوٚو، عدل کیٛاہ گوٚو، رٕژر کرُن کیٛاہ گوٚو، أمِس ییٚلہِ حیی روو۔ زِ حیا چھُ، امِچ جاے چھِ بُنیٲدی دِل۔ ییٚلہِ دِلس تہٕ جسمس فٲصلہٕ گژھان چھُ، بے حیی گژھِ عام۔ ابن قیم رحمۃ اللہ فرماوان، "ومن عقوبات المعاصی ذهاب الحیاء۔" ییٚلہِ گۄناہ زیادٕ گژھان چھِ، امہِ پتہٕ چھُ حیا راوان۔ یہِ چھُ اللہ تعالیٰ فرمان، "والذین هم لفروجهم حافظون۔" یِم ہسا آسن تِم مومن یِم پننٮ۪ن شرم گاہن تہٕ شرمہِ رٲچھ چھِ آسان کٔرمٕژ۔ أسۍ کتٮ۪ن چھِ؟ یہِ نۄقطہٕ اگر بہٕ تۄہہِ برونٛہہ کُن واتہٕ، أسۍ کتٮ۪ن چھِ؟ حیا کتہِ؟ گرٕ گرٕ کٔرِو حیا پٲدٕ، حیا بچن اندر، بچن اندر۔ پانہٕ بٔنِو با حیا۔ یہِ چھُ بسا اوقات گرُک مٲلکٕے بے حیا آسان، سُہ کیٛاہ ہیٚچھناوِ بچن حیا؟ أسۍ ما کُنہِ طریٖقہٕ تِتھَے پٲٹھۍ مُلوث؟ کچھ نہیں ملے گا وہاں۔ چھُنہ دَپان، یہِ چھِ عیٲشی۔ ہے، بہٕ کَرٕ پننہِ زندگی ہِنٛدۍ عٲش۔ یہِ ہیٚکہِ زندگی ہِنٛدِس کُنہِ سٹیجَس تہِ تِتھ پٲٹھۍ پرابلم بٔنِتھ، پَتہٕ ہٮ۪کَن نٮ۪برٕے نیٖرِتھ۔